بوزان چھُو کٲشِر صوٗفی مزاج یِمن آسان چھُ، جنتٕکۍ یِم گۄلاب سَنہٕ پَنہٕ پھٔلیے، شاہ حسن شاہ حسین پھٔلیے زُو۔ یِم فاطمہ زہرا سُنٛد نیٚچوٗ، یی وَنیٛاو کوٚر امام عالی مقامن، یِہوٚے علی اصغر، ماجہِ دوٚپُس پٮ۪ٹھ تھاوُس رِدا، بہٕ ہاوہوکھ نِشان بلا تشبیہ۔ کۄٹھٮ۪ن پٮ۪ٹھ بیوٗٹھ امام حسین۔ کۄٹھٮ۪ن پٮ۪ٹھ۔ یہِ بچہٕ پنُن تُلُن دستہِ مبارکن کٮ۪تھ۔ دوٚپنکھ، ہا اشقیا، بہٕ نا آوسو صلاح کرنہِ، نہ آوُس پانس کِژھ ترٛیش ژھانٛڈنہِ۔ یہِ کُس چھُ ترٛیش منٛگان؟ ساقی کوثر سُنٛد نیٚچوٗ۔ ساقی چھُ اکھ ترٛیشہِ دال۔ میٲنِس اصغرس اکھ ترٛیشہِ دال۔ یہِ چھُ ترٛیشہِ ترٛیشہِ کران۔ محمد رسول اللہ سُنٛد پاس چھُ اکھ ترٛیشہِ دال پانس خٲطرٕ نہٕ کینٛہہ، أمِس معصوم علی اصغرس۔ شمرِ لعین چوٗنٛچ، یۄس رسول خدایَن فرموو، اکھ ڈبہٕ ہور ہوٗن کرِ میٲنِس آلس ذبح۔ یوٗت طاقت اوسُس، تیوٗت لوٚمُن چِلس تیٖرٕ کِس۔ تیٖر ترٛووُن، حلقہِ مُبارکس گوٚو پیوست۔ مورخ دپان، علی اصغر چھُ تیوٗت معصوم، أمِس چھَنہٕ یہِ تہِ پتہ، تیٖر لٲگِتھ چھا اسان انسان کِنہٕ انسان چھُ ودان۔ یہِ أمۍ سٕنٛدِ حلقہٕ منٛز درٛاو، امام عالی مقامس آو بازوس۔ وۄنۍ کیٛاہ چھُ صبر؟ صبر چھُ یہِ، اللہم تقبل منا ھذا القربان۔ حضرت امام حسینس چھُ امہِ ساتہٕ کمبر دٔریُن گوٚمُت۔ بہٕ ونہٕ ہاو، کیٛاہ کیٛاہ وُچھ امام حسینن۔ شبیہ پیغمبر آو مٲدانِ جنگس منٛز، زُلفہٕ تہِ رسول خدایس ہِوۍ، رۄے تہِ رسول خدایس ہیوٗ۔ کٲفرو ووٚن، دوٚپُکھ، ہو، پیغمبر خدا آو۔ کیٛاہ آو؟ وۄنۍ گوٚو مغالطہٕ۔ اکھ آو ووٚتھ، دوٚپُن، فوجس منٛز وۄتھِ بغداد۔ وۄنۍ کیٛاہ کرو کٲم؟ امام حسین سُنٛد بوٚڑ نیٚچوٗ، لۄکُٹ علی، علی اصغر چھُس کتھ منٛز؟ تیٖر ہٮ۪تھ۔ یہِ چھُ علی اکبر، شبیہ پیغمبر، امام حسین سُنٛد مہراز، ییٚمۍ أزکِس فجرس منٛز بانگ پٔر۔ یہِ بانگ بوٗزِتھ کیٛاہ آسہِ دِلہِ مُبارکس گوٚمُت رسول کریٖمس؟ غریٖبن ہٕنٛز بانگ، مُسافِرن ہٕنٛز بانگ۔ ییٚلہِ یہِ آو، أمۍ بدبختن دیُت کرٛٮ۪کھ، دوٚپُن، فوج کھیٚیہِ برٛم أمۍ سٕنٛدِ بُتھِ سۭتۍ، أمِس ژھٕنِو گۄڈٕ بُتھٕے نانٲیِتھ۔ تبٕر تُجِکھ۔ علی اصغرس پیٚیہِ نہٕ گۄڈٕ نٔر پتھر کینٛہہ، بازو پتھر کینٛہہ۔ علی اصغرس آیہِ گۄڈٕنیتھ دٔچھِنۍ بُتھِ لب نہناونہٕ۔ علی اکبرس آیہِ بُتھِ لب نہناونہٕ۔ پتہٕ آوُس گۄنزٕ دب، سُہ آوُس سرِ انورس ترٛاونہٕ، ییٚمہِ سۭتۍ یِہِنٛدۍ مغز یِہِنٛدیو مُبارک نکھواریو کِنۍ درٛاے۔ اَکٕے کرٛٮ۪کھ دِژٕن۔ دوٚپُن، یا ابا ادرکنی، بابا، باب جانا، مہراز نیٚچوِس ہٮ۪تھ خبرا۔ مٲلِس کیٛاہ گۄبہِ اَمہِ کھۄتہٕ؟ جوان نیٚچوۍ سُنٛد لاش پیٚیَس تُلٕنۍ۔ ییٚلہِ علی اکبر درٛاو دُنیا منٛز، امام عالی مقامن دوٚپ اَمہِ ساتن، دوٚپُن، وا اسفا یا، وا اسفا یا بنیا۔ آے میانہِ نیٚچویا، قد نقضت ظہری، حسینس پھُٹ کمر وٕنکیٚنس۔ دٔجُل گوٚو کمر امام عالی مقامس۔ بہر صورت، یِم چھِ تواریٖخن منٛز، مقاتلن منٛز، روضہ جاتن منٛز یِم روایتہٕ آمٕتۍ، مےٚ چھُنہٕ یہِ وٕنکیٚنس پَرُن۔ یِمن پٲیِو یاد خدایہِ سٕنٛدۍ دۄہ۔ بس مےٚ کوٚر اختتام۔ 5-10 منٹ کٔرِو صبر۔ مےٚ کوٚر اختتام۔ خدایہِ سٕنٛدۍ دۄہ پٲیِو یِمن یاد۔ کٕمن؟ یِہنٛدِس قومس پٲیِو خدایہِ سٕنٛدۍ دۄہ یاد۔ گویا خدایہِ سٕنٛدۍ دۄہ چھِ یاد کرٕنۍ۔ یُتھُے اکھ خدایہِ سُنٛد دۄہ چھُ، ییٚمہِ دۄہ حضرت ابراہیمس دوٚپ خداین، انی ارا فی المنام ان اذبحک، اے میانہِ نیٚچویا اسماعیلا، خدا چھُم دپان، مےٚ وُچھ خوابس منٛز بہٕ چھُس ذبح کران، وَن کیٛاہ چھُکھ ونان؟ یا ابت افعل ما تؤمر، کر مالیا یہِ ژےٚ ووٚنُے تٔمۍ کر۔ دُمبہٕ گوٚو ذبح۔ کیٛاہ؟ دُمبہٕ لگہِ نہٕ ذبح۔ پیغمبرس چھُنہٕ دُمب فدیہ۔ وتركناه في الآخرين، وفديناه بذبح عظيم، وتركناه في الآخرين۔ یہِ فدیہ چھُ بیٛاکھ، سُہ کُس فدیہ چھُ؟ اللہ اللہ بایہِ بسم اللہ پدر، معنی ذبح عظیم آمد پسر۔ کتھ چھو کران صحیح؟ ییٚلہِ اَمہِ ساتہٕ یہِ ذبح گوٚو، کُس؟ یہِ دوٚپ، یہِ کیٛازِ اَسہِ یادگار پٮ۪وان پرٛٮ۪تھ ؤری مناوُن؟ یہِ کیٛازِ اَسہِ یادگار پرٛٮ۪تھ ؤری مناوُن؟ ہاں؟ وُنہِ آسہِ فرجن منٛز، فریزرن منٛز 5 5، 10 10 کِلوٗ لُکن ماز۔ سُہ چھُ توٚبرُک۔ کیٛاہ چھُ؟ یہِ چھُ یادگار کٔمۍ سُنٛد؟ گویا قرآنِ مجیٖد چھُ ذہن دِوان، تعلیٖم یافتہٕ لوٗکھ بوزن۔ قرآنِ مجیٖد چھُ ذہن دِوان، ابراہیم چھُو تۄہہِ مول، ابینا ابراہیم۔ نسبی نہٕ، معنوی، روحٲنی۔ قرآن چھُ دپان، یُتھ نہٕ پننِس مٲلۍ سٕنٛز روایت مٔشرٲوِو۔ کیٛاہ؟ Don't forget the tradition of your spiritual father Ibrahim. گٔیاو ابراہیم، أہنٛدِ زوجے محترمہن حضرت ہاجرن کٔر دو دو صفا مروہس منٛز۔ ییٚلہِ ژٕ حج کرنہِ گژھکھ، ژےٚ چھے أمۍ سٕنٛز دو دو پالٕنۍ۔ دَپُس، نہ حظ، 2000، 3000 ؤری گٔے، وۄنۍ کیٛازِ؟ وۄنۍ کیٛازِ؟ کیٛازِ یِم تۄہہِ روحٲنی بب چھُو، تۄہہِ چھَو نہٕ تِہنٛز رٮ۪وایت مٔشراوٕنۍ کینٛہہ۔ ٹھیٖک چھا؟ یہِ گٔے کَرٕچ کَتھ۔ 3000، 4000 ؤری گٔژھِتھ۔ از امام عالی مقام سُنٛد ییٚلہِ أسۍ دۄہ مناوان تہٕ غم مناوان، یِم کیٛاہ وَنان؟ مگر کانٛہہ ہیٚکہِ نہٕ سوال کٔرِتھ، دَپہِ، نہ حظ، ہُہ حظ چھُ شریعتن حُکم دیُتمُت۔ کُس؟ قربٲنی ہُنٛد۔ کٔمۍ؟ محمد رسول اللہ حدیثس منٛز ووٚنمُت۔ قربٲنی، صفا مروہ سعی کٔمۍ ؤنمٕژ؟ شریعتن ؤنمٕژ۔ حسین سُنٛد غم حظ پالہٕ ہاو أسۍ۔ اگر کٔمۍ ووٚنمُت آسہِ ہا، شریعتن اگر ووٚنمُت آسہِ ہا، مےٚ باسان تُہۍ چھِو نہٕ ییٚتہِ۔ اگر شریعتن ووٚنمُت آسہِ ہا، أسۍ تہِ ہسا پالہٕ ہاو تیٚلہِ امام عالی مقام سُنٛد غم۔ وۄنۍ ؤنِو مےٚ اکھ کتھا، أتھۍ پٮ۪ٹھ ؤژھ یہِ کتھ۔ امام عالی مقام علیہ السلام، محمد رسول اللہ چھا اَسہِ از تہِ پیغمبر؟ یہِ تنویر صٲبُن ٲدۍ اوس۔ بظٲہِر کر ٲسۍ؟ چھِ از تہِ حیاتاً نبی۔ 63 ؤری عمرِ شریف۔ ہا؟ 1400، 1450 ؤری برونٛہہ۔ مگر أمۍ سٕنٛز حیٲتی چھا از تہِ؟ أمۍ سُنٛد کلمہٕ چھا از تہِ؟ أمۍ سُنٛد دیٖن چھا از تہِ؟ چھا؟ امام حسین کُس چھُ؟ وۄنۍ دَپہو بہٕ، یہِ کیٛازِ چھُ از؟ کُس؟ نبیَن فرموو، سیدا شباب اہل الجنہ۔ حسن تہٕ حسین چھِ جنتین ہٕنٛدۍ سردار۔ یِم از جنتی آسن، تِمن کُس سردار؟ یِم تُہنٛدۍ شُرۍ نسلہٕ یِین، تِم جنتی آسن، سردار کُس آسن؟ گویا امام حسین چھُنہٕ ماضیُک سردار کینٛہہ۔ امام حسین چھُ ماضیُک تہِ سردار، حالُک تہِ سردار، مستقبلُک تہِ سردار۔ یُس وۄنۍ تٔمِس سردار محسوٗس کرِ، کٔمِس؟ یُس نہٕ سردار محسوٗس کرِ، تیٚلہِ چھُنہٕ سُہ جنتی کینٛہہ۔ صاف چھا؟ کیٛازِ چھُنہٕ جنتی؟ یہِ کوٚت اَتہِ جنتس، تَتہِ چھُنا سردار کُس؟ ان الحسن والحسین سیدا شباب و ابوہما خیر منہما۔ حسن تہٕ حسین چھِ جنتٕکۍ سردار، تیٚلہِ چھا یِم پننِس مٲلِس تہِ سردار؟ علی مرتضیٰ ہس تہِ۔ دوٚپُکھ، "و ابوہما خیر منہما"، یِہُنٛد مول علی مرتضیٰ چھُ یِمن سردارن ہٕنٛدِ کھۄتہٕ تہِ بہتر۔ کیٛاہ؟ گویا یِم چھِ سردار۔ کم؟ علی چھُ مٲلِک۔ یتھ جنتس علی چھُ مٲلِک، تتھ چھِ سردار تہٕ محمد رسول اللہ۔ کیا نبیو فرمو، روایتن منٛز چھُ، "یا علی انت قسیم النار والجنہ"، اے علی، ژٕے بٲگراون وول جنت تہِ تہٕ شرکہٕ کٮ۪ن معنین منٛز یی گوٚو۔ کیٛاہ؟ ییٚمِس چون محبت آسہِ، جنت آسہِ، سُے تقسیٖم گژھِ تس جنت۔ ییٚمِس چون بغض آسہِ، از تہِ چھُ رۄے دِوان پتہ، بُتھۍ دِوان پتہ، زبانہٕ دِوان پتہ، کُس چھُ علی مرتضیٰ سٕنٛدِ لولہٕ آمُت، کُس چھُ جاسوٗسی کرنہِ آمُت۔ مےٚ چھُنہ ییٚتہِ پٮ۪ٹھ، مےٚ چھِ ییٚتہِ پٮ۪ٹھ نظر باخۄدا۔ مےٚ چھُ سیوٚد فِکرِ تران، رۄے کٔمِس چھُ گۄلابٕکۍ پٲٹھۍ پھوٚلمُت۔ بہٕ چھُس یہِ تہِ وٕچھان، کٔمِس چھِ دٔترِ وٕنکیٚنَس لٔجمٕژ۔ کُس چھُ ریکارڈ کران یہِ؟ شامس کڑو ٹُچرِ اَمہِ منٛز۔ شامس کڑو ٹُچرِ اَمہِ منٛز۔ أسۍ چھِنہٕ ٹُچرِ وننہٕ تہٕ بوزنہٕ خٲطرٕ ییٚتہِ تھَس آمٕتۍ کینٛہہ۔ أسۍ چھِ ونان، علی چھُ قسیم النار والجنہ، علی جنت اور جہنم کا تقسیم کار ہے۔ گویا یہِ چھُ تیٚلہِ مٲلِکٕے۔ کیٛاہ؟ ہاں، میں تو مالک ہی کہوں گا کہ ہو مالک کے لیے۔ یہِ چھُ تیٚلہِ مٲلِکٕے۔ تہٕ محمد رسول اللہ کیٛاہ چھُ تیٚلہِ؟ مےٚ دَپیٛاو اوترٕ تہِ، حسن تہٕ حسین چھِ سردار، علی چھُ کِنگ، محمد رسول اللہ چھُ کِنگ میکر۔ محمد رسول اللہ چھُ، أسۍ چھِ دَپان مۄختارِ کُل۔ مۄختارِ کُل چھَنہٕ کانفرنس۔ مۄختارِ کُل چھَنہٕ کانفرنس کینٛہہ۔ مۄختارِ کُل گوٚو ییٚمۍ پانس مولا ووٚن۔ دوٚپُن، من کنت مولا فہذا علی۔ ہم سب کا مولا۔ دوٚپُن، ییٚمِس بہٕ مولا، تٔمِس چھُ، یہِ کوٗتاہ اختیار چھُ مۄختارِ کُلس؟ ہا؟ یُس نہٕ علیَس مولا مانہِ، تس چھُ مۄختارِ کُل صرف کانفرنس۔ تس چھُ مۄختارِ کُل کانفرنس۔ یُس علیَس مولایہِ کائنات مانہِ، تس چھُ مۄختارِ کُل جناب محمد رسول اللہ۔ تتے درٛاے حجیت کہِ حسن تہٕ حسین چھِ جنتٕکۍ۔ اگرے یِمے ہوت سردار آسہِ ہن تہٕ گٔیاے کتھا، یِمن چھُ موج تہِ جنتٕچ سردار۔ سیدۃ النساء الجنہ۔ یہِ چھِ جنتی زنٮ۪ن ہُنٛد سردار۔ یہِ چھِ تۄہہِ یِم وۄنۍ جنتی مانٕنۍ چھِو، میٲنۍ کتھ بوٗزِو۔ یہِ چھَنہٕ بے ادبی کینٛہہ، بس ادب و احترام۔ یِم تُہۍ جنتی، تِم چھِو تُہۍ یِہِنٛدۍ غلام مانٕنۍ۔ کیٛازِ یِم چھِ جنتٕکۍ سردار۔ سردارس چھُ آسان پتہٕ پتہٕ پکُن۔ سردارس چھُنہٕ برونٛٹھ آسان نیرُن۔ اوے فرموو نبی پاکو حدیثس منٛز، بہٕ ترٛاوکھ تۄہہِ منٛز اہلِ بیت، یُتھ نہٕ یِمن برونٛٹھ نیٖرِو ہلاک گٔژھِو، یُتھ نہٕ پتھ تہِ روٗزِو۔ کیٛاہ؟ نیوٹرل یُتھ نہٕ روٗزِو، یُتھ نہٕ نیوٹرل روٗزِو، اَسہِ کیٛاہ؟ یہِ چھُ دٔچھِنۍ پارِ کِنہٕ؟ اَسہِ کیٛاہ اَتھ کَرُن؟ یُتھ نہٕ نیوٹرل روٗزِو، تیٚلہِ تہِ گٔژھِو ہلاک۔ یُتھ نہٕ یِمن تعلیٖم لٲگِو دِنۍ، یہِ چھُنہٕ سا حدیث؟ یُتھ نہٕ یِمن، یِم چھِ اورَے پرنٲیِتھ۔ یِم چھِ اورَے پرنٲیِتھ۔ یِم کر چھِ پرنٲیِتھ؟ وَیُطَہِّرُکُمْ تَطْہِیرًا۔ یِمن چھُ تطہیٖرُک سبق پرنٲیِتھ۔ یہِ چھُ اکھ درجہ آسان۔ ییٚلہِ تُہۍ زانٛہہ کٲلۍ درود پٔرِو، تۄہہِ زانٛہہ سوٗنٛچمُت، تۄہہِ زانٛہہ سوٗنٛچمُت، اللہم، سورُے درود مشہوٗر پرو وٕنکیٚس، پٔرِو۔ کیٛاہ ووٚنوٕ گۄڈٕ کٔمِس پٮ۪ٹھ درود؟ محمد۔ پتہٕ کس پٮ۪ٹھ؟ آلِ محمد۔ پتہٕ کتھ پٮ۪ٹھ؟ اصحابِ محمد۔ اگر آل تہِ اصحابٕے چھِ، یہِ چھُ رل مِل ہِشی کتھا، تیٚلہِ کیٛازِ چھُ آلس پٮ۪ٹھ گۄڈٕ درود، پتہٕ اصحابن پٮ۪ٹھ درود؟ آل کیٛازِ پرٛٮ۪تھ درودس منٛز مقدم؟ درود ابراہیمس منٛز، نمازِ منٛز کیٛازِ آلٕے ہوت؟ اَسہِ ووٚن نہٕ با، تُہۍ پٔرِو اولیاہن پٮ۪ٹھ تہِ درود، تُہۍ پٔرِو مومنیٖنن مومناتن پٮ۪ٹھ تہِ درود، مگر بطفیلِ آلِ محمد، بطفیلِ، یِم چھِ سردار، یِم چھِ پرٛٮ۪تھ جایہِ برونٛٹھ، نبیَس پتہٕ باقین برونٛٹھ۔ کتھ چھو تران؟ محمد و آل محمد بلند تر صلوات۔ بہٕ چھُس نہٕ نمبرِنگ ہٕنٛز کتھٕے کران۔ نہ تُہۍ دٔپِو، بہٕ چھُس نہٕ نمبرس ہٕنٛز کتھ کران کینٛہہ۔ بہٕ چھُس نہٕ ترتیٖبٕچ کتھ کران کینٛہہ۔ ییٚتہِ آو آدم صفی اللہ تہِ گۄڈَے۔ کیٛاہ؟ محمد رسول اللہ آو ٲخرس منٛز۔ محمد رسول اللہ، مگر سرس چھُ تیٚلہِ تہِ سُے یُس ٲخرس آو۔ کتھ چھُوا تران فِکرِ؟ یہِ تھٲیزیو تُہۍ یاد۔ اکھ چیٖز، اہل سنت والجماعت حضراتن چھِ ترتیٖب اکھ، باقٕے چیٖز سُہ پننہِ جایہِ تالہِ پٮ۪ٹھ برقرار تھٲیِتھ سورُے، مگر اہل بیتن چھُ سُہ اکھ مقام۔ مےٚ چھُ اوے ییٚتے اکہِ لٹہِ تۄہہِ ووٚنمُت، صحابہ کبار چھِ محترم۔ کیٛاہ؟ اہل بیت چھِ خانہٕ مٲلۍ۔ اہل بیت چھِ، صحابہ کبار چھِ نبی سٕنٛدٮ۪ن قدمن تل، برٛاندس تل۔ اہل بیت چھِ نبی سٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ صحابہ کبار چھِ نبیَس پتہٕ نماز پران۔ اہل بیت چھِ امامس پُشتس پٮ۪ٹھ کھٔسِتھ نماز پران۔ کتھ چھو تران فِکرِ؟ وۄنۍ دپن یِم تیٚلہِ تہِ یِم صاحب، دپن نہ حظ، اگر یہِ شریعتن ووٚنمُت آسہِ باقٕے چیٖز تہٕ تیٚلہِ حظ کرو أسۍ تہِ۔ بس بہٕ ووتُس یتھ منزلس ٹاٹھیو۔ بہٕ دپہٕ ہا تۄہہِ گۄڈٕنیتھ قرآنِ مجیٖد کیٛاہ ونان۔ پر قرآنِ مجیٖد، گۄڈٕ چھُ وٕچھُن پرٛٮ۪تھ زمانس منٛز یِیا نیکوکارن ہٕنٛدٮ۪ن مُصیٖبتن پٮ۪ٹھ گِریہِ کرنہٕ کِنہٕ نہ۔ اللہ تعالیٰ فرماوان قرآنِ مجیٖدس منٛز، فرماوان سورہ دخانس منٛز، ییٚلہِ فرعونِ مصر سُنٛد فوج گوٚو غرقِ دٔریاو، ییٚتہِ چھُوا؟ فرعونِ مصر سُنٛد فوج گوٚو، اللہ تعالیٰ فرماوان، فما بکت علیہم السماء والارض وما کانوا منظرین۔ فرمان، ییٚلہِ فرعون سُنٛد فوج دٔریاو بوٚز گوٚو، فما بکت علیہم السماء، نہ ووٚد یِمن پٮ۪ٹھ آسمان۔ کٕمن پٮ۪ٹھ؟ نہ ووٚد یِمن پٮ۪ٹھ، نہ ووٚد یِمن پٮ۪ٹھ زٔمیٖن۔ کٕمن پٮ۪ٹھ؟ آسمان کتہِ وَدِ؟ یہِ چھُ اشارے مجازی، یعنی نہ ووٚد آسمان، نہ ووٚد آسمان والیو، نہ ووٚد کٕمن پٮ۪ٹھ؟ غرق گژھن والٮ۪ن پٮ۪ٹھ۔ امیُک معنی گوٚو، زِدس منٛز یہِ کینٛژھا چھُ، تہِ چھُ پوٚز۔ مثال، اگر أسۍ دپو وٕنکیٚس چھُ دۄہل، تمیُک مطلب گوٚو وٕنکیٚس چھنہٕ راتھ کِہیٖنۍ۔ اگر دپو وٕنکیٚس چھِ راتھ، تیٚلہِ خۄدا دپان یِمن ووت نہٕ کٲنٛسے، کیازِ یِم چھِ بدکار۔ تمیُک معنی گوٚو، یِم نیکوکار آسن، تِمن پٮ۪ٹھ چھُ آسمان تہِ ودان، تِمن پٮ۪ٹھ چھُ زٔمیٖن تہِ ودان۔ تِمن پٮ۪ٹھ چھُ زٔمیٖن تہِ گِریہِ کران۔ پکھ برونٛٹھ، سورہ یوسف۔ کیٛاہ؟ حضرت یوسفس کُس، حضرت یعقوبس کُس روو؟ رووُس نا؟ حضرت یوسفن کیٛاہ دوٚپ؟ یعقوبن کیٛاہ دوٚپ؟ دوٚپُن، یا اسفا علی یوسف، ہاے افسوس یوسفس پٮ۪ٹھ۔ افسوس گوٚو ہاے کرُن۔ کیٛاہ؟ واے کرُن۔ وا للاسفا چھُ عربیس منٛز کلام۔ یہِ گوٚو ہاے افسوس، ہاے خدایا، ہاے کُنہِ کانٛہہ چھُنہٕ۔ اسفا کُس دپان؟ بین چھُ کران یعقوب علیہ السلام۔ یا اسفا علی یوسف، ہاے یوسفا، ژےٚ کیٛاہ گُدریووُے؟ وابیضت عیناہ، یوسفس گٔے چشمہٕ سفید، من الحزن، غمہٕ سۭتۍ۔ یعقوبس گٔے أچھ کمہِ سۭتۍ؟ فہو کظیم، یہِ سپدیو اوٚن۔ یہِ سپدیو کٔمۍ سٕنٛدِ غمہٕ؟ أمِس چھُ بعلمِ نبوت یہِ پتہ، یوسف چھُ وُنہِ زِندَے۔ کیٛاہ؟ یوسف چھُ وُنہِ؟ کیٛازِ ییٚلہِ أمِس یوسف سٕنٛدیو بایو اَنے نا کھرٛن بٔرٕژ قمیٖض، أمۍ دوٚپُکھ تَمے ساتَن، تُہۍ چھُو اَپُز وَنان۔ تُہۍ چھِو اَپُز وَنان۔ أمِس چھِ پَے یوسف چھُ زِندَے۔ یوسف چھُنہٕ دُنیا منٛز وُنہِ أمِس روومُت کینٛہہ۔ یہِ چھُ زِندسٕے وَدان حضرت یوسفس۔ کیٛاہ؟ تُہۍ دٔپِو، ہے، ترٛٮ۪ن دۄہن۔ کیٛاہ دٔپِو؟ وُنہِ چھُنہٕ یوسف درٛامُت تہِ دُنیا منٛز۔ یہِ چھُ زِندٕ یوسفس ودان۔ کُس پیغمبر؟ چلو، أمِس پیغمبرس ؤنۍتو ہتہس، ژٕے چھُکھ خۄدایہِ سُنٛد پیغمبر، ہاے، یی پزِ صبر گژھِ کرُن۔ کیٛاہ گژھِ کرُن؟ صبر گژھِ کرُن۔ ژٕ چھُکھ اکھ پیغمبر سُنٛد نیٚچوٗ، بیٚیہِ چھُکھ پیغمبرس مول، بیٚیہِ چھُکھ پانہٕ تہِ پیغمبر۔ یی شوٗبیا، ودان ودان کرکھ چشمہٕ سفید، رٲضی روز خۄدایہِ سٕنٛدِس رضاہس۔ مگر حضرت یعقوبس چھِ پتہ، ییٚلہِ دِل چھُ غم کران، أچھ چھِ ودان، مگر رٲضی روزنُک معنی گوٚو یہِ، رٲضی روزنُک معنی گوٚو یہِ، بہٕ ودٕ، بہٕ کرٕ غم، مگر پروردگار عالمیٖنہ، ژےٚ کرے نہٕ شکوت۔ شکایت کرے نہٕ، تی چھُ۔ یِم دَپان آز، ہے، امام حسین گوٚو، اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ تٔمۍ کوٚر نا صبر؟ کٔمۍ؟ امام حسین کوٚر صبر، تِمو کوٚر صبر تَتہِ۔ کوٚرُکھ نا؟ تِمو کوٚر تیوٗت صبر، زینب کبریٰ ہن پٲرٲے پنٕنۍ مہراز پانس۔ کیٛاہ؟ دوٚپُکھ، ژٕ کیٛاہ حض ہُہ تہِ وَنان تہٕ یہِ تہِ وَنان، بہٕ وَنَے نا ژےٚ۔ تِمو کوٚر تیوٗتاہ۔ علی اصغر سٕنٛدِس پٮ۪ٹھ دوٚپُکھ، سون قربان کر تہٕ۔ دَپان امام حسین یوٗتاہ نٔیمہِ رٲژ گۄلابٕکۍ پٲٹھۍ روے پرٛزلان اوس، تیوٗت مطمئن اوس نہٕ سُہ زانٛہہ۔ مقامِ رضاہس سر مےٚ دورُم، کرتل پھٕٹرِتھ بہٕ درٛاس۔ یہِ چھُ یوٗت مطمئن۔ کُس؟ أمِس چھُنہٕ نا یی؟ اگرے اَسہِ تہِ کانٛہہ دُنیا منٛز نیرِ، جانفشٲنی کران کران، تٔمِس شوٗبہِ نہٕ وَدُن۔ ہتو مےٚ بخشتو وۄنۍ، ہتو خۄدا بخشن، نبی بخشتن، مےٚ بخشتو وۄنۍ۔ تیٚلہِ چھُنہٕ سُہ مردِ کار کینٛہہ۔ سُہ نیرِ، مگر یُس تٔمِس پتھ آسہِ، سُہ ترٛایہِ بنگول۔ سُہ ترٛایہِ بنگول۔ سُہ کرِ اَمہِ دۄہ شٲدیان۔ یہِ چھِ وراثت کس؟ یِم پتھ کُن ترٛٲے۔ بوٗزِو کیٛازِ؟ امام حسینن کوٚر صبر، مگر امام زین العابدینن کیٛاہ کوٚر؟ کٔمۍ؟ کٔمۍ؟ دوٚپُن، یا لیتنی کنت معکم۔ اے کاش، بہٕ کیٛازِ اوسُس نہٕ تۄہے سۭتۍ تَتہِ شہیٖد گوٚمُت؟ کٔمۍ دوٚپ؟ أسۍ کیٛازِ چھِ وَدان؟ أسۍ کیٛازِ چھِ وَدان؟ حسین وَدِ نہٕ۔ حسین وَدِ نہٕ خوفہٕ سۭتۍ۔ کیٛازِ حسین چھُ سردار۔ أسۍ کیٛازِ چھِ وَدان؟ أسۍ تہِ چھِنہٕ زنانن ہٕنٛدۍ پٲٹھۍ وَدان کینٛہہ۔ أسۍ چھِنہٕ بے غیرتی موٗجوٗب وَدان کینٛہہ۔ أسۍ چھِ ییٚمہِ موٗجوٗب وَدان، واے، أسۍ کیٛازِ لٔگۍ نہٕ چھیٚپہِ حضرت علی اصغرس؟ أسۍ چھِ وَدان ییٚمہِ موٗجوٗب، واے، اگر ییٖتیٛاہن براعظمن منٛز مُسلمان ٲسۍ، حسین کیٛازِ ترٛووُکھ 72 ہٮ۪تھ؟ أسۍ چھِ یَتھ کَتھِ وَدان، أسۍ چھِ یَتھ کَتھِ وَدان۔ اگر ییٖتۍ مُسلمان چھِ، ییٖتۍ مُسلمان چھِ، تُہۍ ووتوٕ وُمُر وَنان عزیمت تو رخصت، عزیمت تو رخصت۔ نہیں، عزیمت تو رخصت چھُ ٹھیٖک، عزیمت تو رخصت۔ مگر ییٚمہِ ساتن امام عالی مقام درٛاو، معرفت امام گٔے، ژٕ وَنہِ کھا امامس مہ حض گژھ؟ ژٕ وَنہِ کھا امامس مہ حض گژھ؟ مہ حض گژھ؟ ژٕ کیٛاہ وَنکھ امامس؟ دَپٮ۪س، ییٚتہِ تھَنَس چون قدم، تَتہِ تھَنَس میون کلہٕ۔ کیٛازِ امام نَے گژھِ، تیٚلہِ کُس گژھِ؟ پتہٕ چھُکھ ژٕے دَپان، اگر نَے امام گژھِ ہا، بانگ آسہِ ہا نہٕ کُنہِ۔ اگر نہٕ امام گژھِ ہا، نماز آسہِ ہا نہٕ آز۔ ییٚلہِ ژےٚ چھُے یوٗتاہ شعوٗر، کٔمِس؟ ییٚلہِ ژےٚ چھُے یوٗتاہ شعوٗر، چھُیا نہ چھُیا؟ ژٕ چھُکھ دَپان، اگر نَے امام آسہِ ہا گوٚمُت کوٚت؟ کربلا۔ دیٖن آسہِ ہا نہٕ یَتھ حالتس منٛز۔ کیٛازِ؟ واز تہِ پوٚر امام حسین۔ کیٛاہ؟ مگر مُسلمان چھِنہٕ بیدارٕے گژھان۔ حجس منٛز دوٚپ امام حسینن یِمن، حج ترٲوِتھ درٛاو امام حسین۔ دوٚپمَس، مےٚ چھِ حج بچاوُن۔ مےٚ چھِ۔ مُسلمانو دوٚپ تَمہِ ساتہٕ تہِ، بٔڑۍ بٔڑۍ مُفسِر ٲسۍ، تُہۍ پٔرِو تواریٖخن منٛز، دوٚپُکھ، ہے، اَسہِ چھُ حج کرنہِ آمٕتۍ۔ یہِ حسین چھُ اَسہِ ییٚتہِ تہِ دَپان یزیٖد، یزیٖد۔ اَدٕ کٔرۍتن یہِ حکوٗمت، اَسہِ کیٛاہ؟ أسۍ چھِنا حج کران؟ أسۍ چھِنا؟ تِمن باسیو یِہوٚے نا، درویش گوٚو اکھ، درویش گوٚو اکھ، نظام گوٚو بیٛاکھ۔ کتھ چھو تۄہہِ فِکرِ؟ یِمن باسیو یی، ہے، یہِ کیٛاہ مسلہٕ امام حسین، یہِ کیٛاہ یہِ ونان امام حسین؟ امام حسین درٛاو کوٚت؟ کربلا۔ ییٚلہِ ژےٚ تہٕ مےٚ یوٗتاہ شعوٗر چھُ، ژےٚ تہٕ مےٚ کم از کم یِمو امام حسین لبیٛاو، یِمن حالاتن ہٕنٛز نزاکت پتہ ٲس، یِمن یزید سٕنٛز شراب خوری پتہ ٲس۔ وَدُن چھُ یَتھ کَتھِ، 6 رٮ۪تَن ہُنٛد معصوٗم کیٛازِ چھُ تنہا امام حسینَس؟ یہِ اوسا یِمنٕے ہوت دیٖن بارِ کھوٚتمُت؟ ہا؟ وَدُن چھُ یَتھ کَتھِ، نبیَن دیُت نہٕ حسینٕے ہوت کینٛہہ، نبیَن دیُت قرآن تہٕ حسین۔ ہا؟ ییٚلہِ حسینَس تَتہِ پُژٕ پار کوٚرُکھ، یہِ کوٚرُکھ نا قرآنِ مجیدَس؟ یہِ کوٚرُکھ نا قرآنِ مجیدَس؟ لہذا سوال چھُ اکھ کَتھ، سوال چھُ اکھ کَتھ۔ بہٕ چھُس نہٕ گژھان اکٲبر بُزرگن کُن کینٛہہ، بہٕ چھُس گژھان یِم فناہس منٛز باقین جاین یا تِمن کوٗفی نما مُسلمانن تہِ ؤنۍتو۔ یِمو خط لیٖکھۍ امام حسینس، پتہٕ کٔرہس نہٕ وفادٲری کینٛہہ۔ تُہۍ چھِو صرف کوٗفین متیمٕتۍ، تُہۍ چھِو صرف کوٗفین متیمٕتۍ۔ کتھ چیٖزس؟ دھوکہٕ دیُتہس، ہا؟ مےٚ ؤنۍ تو، ییٚلہِ امام عٲلی مقام شہیٖد سپُد، کیٛاہ سپُد؟ مےٚ ؤنۍ تو، اسلٲمی دُنیاہس منٛز کیٛازِ چھُنہٕ کُنہِ جایہِ سُرٕ بنہِ کاو وۄتھان؟ مےٚ دِیِو جواب۔ مےٚ دِیِو، تُہۍ دٔپِو ریپریشن اوس، تُہۍ دٔپِو دباو اوس۔ تَمیُکُے معنی گوٚو، تَمیُکُے معنی گوٚو، ییٚمِس ییٚمِچ دگ آسہِ، سُے چھُ تَمِچ قۄربٲنی دِوان۔ توے چھُ دیٖنس تہٕ حسین۔ گویا أسۍ چھِ ودان کتھ چیٖزس؟ أسۍ کیٛازِ ٲسۍ نہٕ تتہِ تھنس؟ تہٕ بس، مےٚ کوٚر اختتام۔ عزیٖزو، بہٕ ودہن۔ أسۍ ودہو نہٕ وۄنۍ۔ واللہ ودہو نہٕ۔ واللہ ودہو نہٕ۔ بوٗزِو، احمد ابن حنبل چھُ مسندس منٛز روایت کران۔ کتھ منٛز؟ احمد ابن حنبل چھُ مسندس پننِس منٛز روایت کران۔ دپان ابن عباس رضی اللہ عنہ چھُ ونان، دپان بہٕ چھُس دٔہمہِ محرم دُپہرس شۄنٛگِتھ۔ بس یہِ چھُ مۄختصر، چھُ ٲخری کتھ۔ بہٕ چھُس دٔہمہِ محرم۔ گۄڈٕ پٔرِو درود۔ اللهم وبارك وسلم عليهم۔ بہٕ چھُس کر شۄنٛگِتھ؟ دُپہرس چھُس شۄنٛگِتھ۔ مےٚ آو درخواب محمد رسول اللہ۔ مےٚ وٕچھ غمگیٖن رسول خۄدا۔ أمِس چھِ اَتھس کٮ۪تھ بوتل، حضوٗرن چھِ، جنابن چھِ اَتھس کٮ۪تھ بوتل، قارورہ۔ اَتھ منٛز چھُ خوٗن۔ کیٛاہ چھُ؟ رسول خۄدایَن دوٚپ ابن عباسَس، وٕچھان چھُکھ نا، بہٕ آوُس پننٮ۪ن پٔتھرن ہُنٛد خوٗن سۄمبرٲوِتھ۔ کیٛاہ آوُس؟ وَلہٕ سا کر چشمِ تصور اکھ پہر۔ میانہِ کنہِ چھے فاطمہ زہرا۔ تھوٚکُس واریاہ۔ فاطمہ زہرا چھے میانہِ کنہِ۔ اگر چٲنِس نیٚچوِس چھُنا بلیڈ سۭتۍ أنٛگجہِ چھی لگان، تتُر چھُے نا کرٛیٚہن مازس وۄتھان؟ تتُر چھُے نا کرٛیٚہن مازس وۄتھان؟ محمد رسول اللہ چھُ ونان ابن عباسس، دپان چھُس، یتھ بوتلہِ منٛز چھُم اولادن ہُنٛد خوٗن۔ صبح پٮ۪ٹھ ووتُم۔ بیٚیِس روایتس منٛز یِم دۄہ وٲتِم تٔتھۍ۔ یِم دۄہ وٲتِم۔ گوٚو ابن عباس۔ کُس؟ بیٚیِس روایتس منٛز حضرت ام سلمہس تہِ یِوان خوابس منٛز۔ یہِ چھِ کتھ اکھ ونان۔ کس؟ دپان چھس، أيقظي يا أم سلمة۔ اے سلمہ، وۄتھ۔ قد شهدت قتل الحسين آنفا۔ بہٕ آوسَے مرگہٕ بل وٕچھِتھ۔ بہٕ آوسَے قتل گاہ وٕچھِتھ۔ بہٕ آوسَے ذبح خانہٕ وٕچھِتھ پننٮ۪ن نیٚچوٮ۪ن ہُنٛد۔ بیٚیِس جایہِ یِوان جابر بن عبداللہ انصٲریَس خوابس منٛز۔ کٔمِس؟ یہِ تہِ دَپان، مےٚ وٕچھ پریشان جناب۔ اما تۄہہِ ما باسان رسول خۄداے گۄڈٕ أکِس جایہِ گژھُن؟ پُترٕ دَپ کیٛاہ چھُ؟ عارف صٲب، اولاد دود کیٛاہ چھُ؟ ییٚمِس اوس نیٚچوٗ بٮ۪مار، أمۍ کٔرۍ مےٚ راتھ کیُتھ تہِ فون، دُعا کٔرِو۔ بیٚیِس تہِ آسن دوٚپمُت دُعا کٔرِو، بیٚیِس تہِ آسن دوٚپمُت دُعا کٔرِو۔ اولاد دود کیٛاہ چھُ؟ أولادنا أكبادنا، أولادنا أكبادنا۔ دپان بُخٲری منٛز چھُنا روایت پران، تۄہہِ مولوی صٲب دپان، اکہِ زنانہِ، سۄ ٲس بدکار زنان۔ کیٛاہ؟ أمۍ چوو تریشہِ ہوٚت ہوٗن تریش۔ کیٛاہ چووُن؟ دپان خۄداین کٔر أمِس مغفرت کتھ پٮ۪ٹھ؟ کُس تریش چاونس؟ تریشہِ ہوٚت ہوٗن تریش چاونس پٮ۪ٹھ۔ صحابو کوٚر عرض، دوٚپُکھ، ٹاٹھہِ نبیا، جانورن سۭتۍ رُت کرنس پٮ۪ٹھ تہِ چھا اجر؟ کٕمن سۭتۍ؟ رُت کرنس پٮ۪ٹھ تہِ چھا؟ نبی پاکو فرمووُکھ، نعم، فی کل ذات کبد رطبة أجر۔ ییٚمِس تہِ اوٚدُر کرٛیٚہن ماز آسہِ، تر جگر آسہِ، یعنی ییٚمِس تریش، ییٚمِس جگر تر تھاونہٕ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ حضوٗرو فرموو، ییٚمِس تہِ تر جگر آسہِ، جانورس کیو انسانس، سُہ تریش چاوُن، تس چھُ اجر۔ ییٚمِس تر جگر آسہِ، کیٛاہ؟ ییٚمِس تر جگر آسہِ، تٔمِس تریش چاونس چھِ اجر۔ اتہِ کٕم جگر ٲسۍ؟ مولویو، محدثو، تشبیہ کُن گٔژھۍزیو نہٕ، تشبیہ ما کرو۔ اتہِ وٕچھِو تر جگر کۭتیاہ ٲسۍ۔ یِم خۄشک زبان ہاوان ٲسۍ پننٮ۪ن ماجن۔ کتھ چھو تران فِکرِ؟ تہٕ امام عالی مقام، بہٕ کیٛاہ چھُس ونان؟ مےٚ کیٛاہ وَنیٛاو؟ خوابہٕ منٛز آے حضرت جابر بن عبداللہ انصاری۔ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ اما یہِ ما اولاد دود نِوان رسول کریٖمس؟ اے جابر، ژٕ تہِ بوز۔ ابن عباس، ژٕ تہِ بوز، میانٮ۪ن پۄترن کیٛاہ کوٚر؟ اُمہِ سلمہ، مےٚ وَنیٛاوُے نا گۄڈَے۔ اُمہِ سلمہ، بوز۔ میٲنِس حسینس سۭتۍ کیٛاہ کوٚرُکھ؟ شہزاد صٲبنہِ کتھِ، حسین چھُ تیوٗت تنہا، رتھ تامتھ پیوٚو کُنسٕے زٔنِس جمع کرُن رسول کریٖمس۔ رتھ وٹنہِ تہِ اوس نہٕ کانٛہہ۔ رتھ وٹنہِ تہِ پیوٚو گژھُن۔ تُہۍ چھِو دپان غم کروا؟ ییٚمہِ ساتن امام حسین چھُ بقید حیات، وُنہِ چھُ حالے حیات، لۄکُٹ چھُ۔ امام حسین چھُ کھۄنہِ کٮ۪تھ رسول خدایس۔ فرشتہٕ آو، دوٚپنس، ٹاٹھہِ پیغمبرا، چٲنۍ اُمت کرِ چٲنِس حسینس۔ نبیَن ووت، نبیَن، حسین چھُ زندہ و جاوید۔ کیٛاہ؟ حسین چھُ؟ أکۍ بیوقوفن دوٚپ، دوٚپُن، کہہ دو، ماتم کرے وہ جو شہداء کو زندہ نہیں سمجھتے، ہم زندہ و جاوید کا ماتم نہیں کرتے۔ حسین چھُنہٕ وُنہِ شہید تہِ گوٚمُت کینٛہہ۔ رسول خدا چھُ امہِ ساتن تہِ غم کران امام حسین سُنٛد۔ گویا یہِ چھُ ایکسپشنل کیس۔ کُس؟ یُس شہید گژھنہٕ برونٛٹھ تہِ، اگر ژٕ ونان چھُکھ بیوقوفا، یہِ کتھ کوٚت واتان؟ ہم زندہ و جاوید کا۔ ژٕ ؤنۍ زِ ہا رسول خدایس۔ دَپٮ۪س، نہ حض، حسین امہِ ساتن وُنہِ حالے حیات چھُ، ژٕ کیازِ یِمن ماتم کران؟ ییٚلہِ امام عالی مقام دُنیا منٛز درٛاے، نہ چھُ عمامہٕ رسول خدایس کُن، نہ چھُ سرِ مبارکس کلاہ رسول خدایس کُن، نہ چھُ پایے مبارکن کھراو رسول خدایس کُن۔ ریشہِ مبارک چھُ گرد آلوٗد۔ کیٛاہ؟ ییٚمہِ سٕنٛز، عزیز سٕنٛز کتھ گٔے مےٚ اوترٕ خۄش۔ تُہۍ چھِو دپان چھِو مازاگ چشمن۔ کتھ کر کتھ؟ لولہٕ وٲلۍ کرن کتھ۔ مازاگ چشمن۔ کٕہٕنٛدِ غمہٕ؟ چانہِ غمہٕ۔ میانہِ غمہٕ۔ چھس نہٕ نِندٕر۔ ییٚلہِ نہٕ چانہِ تہٕ میانہِ غمہٕ نِندٕر آسٮ۪س، ہتا ییٚلہِ پنُن کرٛیٚہن ماز تتہِ سیٚکہِ پٮ۪ٹھ آسہِ ہا۔ أسۍ ہے چھِ واریاہ چالاک، أسۍ چھِ واریاہ چالاک۔ نعتس منٛز چھُ اَسہِ تگان پرُن، کیٛاہ؟ مگر آز چھِ دپان، نہ، غم چھُنہٕ، غم چھُنہٕ۔ نبیَن چھُ حسینس 61 ہجری گٔژھِتھ، نبیَن چھُ غم کوٚرمُت۔ اُمہِ سلمہس خوابس منٛز آمُت۔ نبیَن چھُ حسین سٕنٛدِ شہید گژھنہٕ برونٛٹھ تہِ غم کوٚرمُت۔ حسین سُنٛد غم چھُ سنت محمد۔ لقد کان لکم فی رسول اللہ۔ نبی سٕنٛدِس سنتس منٛز اسوہ حسنہ چھُ، نبی سٕنٛدِس طریٖقس منٛز تُہنٛدِ خٲطرٕ۔ یِتھ کٔنۍ مسواک چھُو نا پین بنٲیِتھ چندس منٛز تھاوان، واریاہ چھُو تھاوان، کیٛاہ؟ مسواک۔ یہِ گوٚژھ تھاوُن ییٚتھۍ چندس بۄن۔ یہِ کیٛازِ چھُ یتھ چندس تھاوُن، لُکن ہاوُن بہٕ چھُس مسواک کران؟ چھُنہ سا آسان؟ بیٚیہِ چھُ آسان تتھ سٹیکر لیکھِتھ مسواک، تتھ چھُ آسان مسواک تہِ لیکھِتھ۔ بیٚیہِ چھُ آسان تسبیح اتھس کٮ۪تھ۔ کیٛاہ چھُ آسان؟ اتہِ تھس دپہٕ بہٕ، ییٚتہِ چھِ اہلِ تشیع برادری تہِ بِہِتھ، بہٕ دپہٕ تۄہہِ تہِ۔ تُہنٛدۍ مولوی تہِ ممبرن پٮ۪ٹھ کھسان، تسبیح چھِ آسان اتھس کٮ۪تھ۔ تُہۍ کتھ چھِو کران، تِم کیٛاہ تمہِ ساتہٕ پران؟ اہلِ سنتن چھُ آسان ٹِپ ٹِپ دار، الیکٹرانک، ڈیجیٹل۔ کَتھ چھو درٛامٕتۍ؟ تِم تہِ چھِ۔ یِمے ہوت چھِنہٕ سۄنان۔ دیٖن اللہ اللہ کرُن چھُنہٕ ٹِپ ٹِپ کرُن۔ یہِ کَتہِ چھُ؟ دِلہٕ سۭتۍ کرُن۔ آ، مگر پتہٕ کیٛاہ گوٚو؟ ییٚمِس از خوفِ خدا، نامِ اللہ بوسہ جس کی آنکھیں بھی چھلک پڑے۔ یُس پاسِ ٲخرن خدایس مناجات کران کران وتہِ۔ کتھ چھو تران فِکرِ؟ یِتھے کٔنۍ چھُ غمِ حسین، ییٚمۍ دِلن محسوٗس کوٚر، تٔمِس یی أچھ منٛز تہِ اوٚش۔ یِم چھِ علامت۔ کیٛاہ چھِ؟ یِم چھِ علامت۔ حضرت امام عالی مقام علیہ الصلوۃ والسلام، 70 کھۄتہٕ زیادٕ زٔدۍ چھِ گٔمٕتۍ امام حسینس۔ یِمے چھِ وقت۔ امام عالی مقام چھُ تلوار کھرٲیِتھ نظر دِوان، نہ چھُ یورٕ کانٛہہ پَنُن۔ نظر دِوان، نہ چھُ یورٕ کانٛہہ پَنُن۔ زینب کبریٰ ہس چھُ دوٗرِ وٕچھان، چشمہٕ پھِرِ پھِرِ۔ امام عالی مقامس ییٚلہِ کورٮ۪ن کُن نظر پیٚیہِ، بیٖبن کُن نظر پیٚیہِ، دوٚپُن، من ذاب ان یذب عن حرم رسول اللہ۔ ہا زمانہٕ کیو مسلمانو، کانٛہہ چھُو نا کُنہِ رسول خدایہِ سٕنٛدٮ۪ن کورٮ۪ن تہٕ حرمس کُس کرِ دِفاع؟ حرمِ مطہر رسول کریمس کُس کرِ دِفاع؟ راتھ تہِ اوس امام حسین پیاران۔ با خدا، با خدا، از تہِ چھُ امام عالی مقام پیاران۔ راتھ اوس ذاتِ حسین پیاران، از چھُ ذکرِ حسین پیاران۔ وۄنۍ روٗزِو پننٮ۪ن نسلن ٹھوٚر۔ اگرے تۄہہِ وُنہِ تہِ یِمن ذِکرن دول دِتُو، قیامتس تام چھُو پننٮ۪ن نسلن ہٕنٛدۍ مُجرِم، پننٮ۪ن جنریشنن ہٕنٛدۍ مُجرِم۔ امام حسین علیہ الصلوۃ والسلام، یِمو کٕم ابدی کارنامہٕ کٔرۍ تتہِ، زینب کبریٰ ہن کیٛاہ کوٚر؟ کۄس زینب کبریٰ؟ ییٚلہِ دٔج نیٖہس نا، بہٕ اوسوٕ تۄہہِ راتھ تہِ وَنان، میانہِ کَنہِ چھُو قرآنِ مجیٖد، مےٚ چھُنہٕ وَنُن تَگان، تُہۍ بوٗزتو۔ گدایہِ حسین بٔنِتھ چھُسو اَکھ کَتھ وَنان، بوٗزتو۔ ژےٚ کیٛاہ چھُے ناو گوٚبرا؟ ژےٚ کیٛاہ چھُے ٹاٹھٮ۪ن ناو؟ شیراز احمد۔ ژےٚ کیٛاہ چھُے ناو گوٚبرا؟ محمد انعام۔ یُتھ نہٕ ناراض گٔژھِو، کَتھ اَکھ وَنہو۔ اگر خۄدا رٔچھِن، چانہِ ماجہِ وتہِ پٮ۪ٹھ کانٛہہ برقہٕ نی تھوٚد تُلِتھ۔ انعام صٲبا، اگر چانہِ بیٚنہِ ہٕنٛدِ دَجہِ کانٛہہ وتہِ پٮ۪ٹھ لۄتہٕ موٚنٛڈ کرِ، ژٕ کیٛاہ کرکھ؟ ؤنِو سٹیجس پٮ۪ٹھ بیٚہوان والیو عٲلمو، مُفکرو، شٲعرو، ادیٖبو، واز خانو، اگر سانٮ۪ن کورٮ۪ن کلہٕ پٮ۪ٹھ کانٛہہ دٔج نی، تُہۍ کیٛاہ کٔرِو؟ یہِ کۄس چھِ؟ یہِ چھِ محمد رسول اللہ سٕنٛز کوٗر۔ ژٕ کھیٚیَکھ مۄنٛجہِ گوٗرۍ ہرس پٮ۪ٹھ؟ ژٕ کَرَکھ عٲش ماجہِ راز؟ ژٕ گژھکھ آز پارٹین؟ ژٕ ترٛایَکھ ٹاٹھ ٹاٹھ کٔرِتھ اَسُن؟ رسول خدایہِ سٕنٛزِ کورِ ہٕنٛدِ دَجہِ کُس وَنہِ؟ کس رسول خدایہِ سٕنٛز کوٗر زینب کبریٰ؟ ییٚلہِ نہٕ پردے ٲسٕس، یِم نرِ زٕ ٲس تھاوان یِتھ کٲٹھۍ۔ یِم نرِ زٕ ٲس تھاوان یِتھ کٲٹھۍ۔ ییٚلہِ نہٕ اَمہِ سۭتۍ تہِ پردٕ اوسُس گژھان، ییٚلہِ ہتھ کڑِ ترٛایہِ ہس۔ پٔتِم موے اوٚنُن برٛونٛٹھ کُن۔ یہِ تھوٚوُن رویس پردٕ۔ کٕمن کورٮ۪ن وَنو آز؟ حضرت سکینہ، امام سٕنٛز کوٗر، ییٚمِس مٲلۍ پنٕنۍ دوٗر دِتمٕتۍ ٲسۍ سٔتمِس ؤرِیَس پٮ۪ٹھ تحفہٕ۔ شِمرِ لعینن نِیَس کنہٕ پھیٚژٕ پٮ۪ٹھ ژٔٹِتھ کٔڑِتھ۔ ییٚلہِ حضرت سکینہ خوٗن وۄتھرایہِ ہے، یہِ ٲس ہٮ۪وان خوٗن وۄتھراوُن، کمچہِ دب اوسُس اَتھن پٮ۪وان۔ امامن کیٛاہ وُچھ؟ ییٚلہِ 6 رٮ۪تن ہٕنٛدِس بچس تیٖر آو نا، أمِس تہِ ژوٚٹُکھ کلہٕ۔ یہِ تہِ کوٚرُکھ ذبح۔ ییٚلہِ نیزس منٛز اُہُنٛد سر ترٛووُکھ، یہِ چھُ تیوٗت لۄکُٹ سر، ہۄنٛگن ژٔٹ نیزن۔ وقتُک امام، امام زین العابدین، یہِ چھُ بٮ۪مار، أمِس چھِ ہتھ کڑِ کٔرِتھ۔ دعایہِ صبح پٔرِو أمۍ سُنٛد، دعایہِ صبح۔ مگر أمِس امام زین العابدینس کیٛاہ گُزریو؟ أمِس چھُ غش یِوان، یہِ چھُ پٮ۪وان پتھر، توٚت آب چھُ مشکہِ منٛز اَنان۔ امام زین العابدینس چھُ رویس تراوان۔ امام زین العابدین چھُ بیٚیہِ ہُشار گژھان۔ امام زین العابدین چھُ کرٛٮ۪کھ دِوان، "إن الديار يا صبا"۔ صبحٕکہِ واوا، مدینہٕ گژھکھ نا؟ بابس ونکھ نا؟ رسول خدایس ونکھ نا؟ دوٚپُس، یا رحمت للعالمین، نہ حض دۄن عالمن رحمت چھُکھ، پننٮ۪ن تہٕ وۄپرن رحمت چھُکھ، أدرک لزین العابدین، جگرس پننِس واتکھ نا؟ زین العابدینس ہیٚیَکھ نا خبر؟ ہتھ کڑٮ۪ن منٛز قٲدِس غریٖبس ہیٚیَکھ نا خبر؟ یہِ چھُنہٕ ڈرامہ، یہِ چھُنہٕ ڈرامہ۔ یہِ دگ ترِ تٔمِس فِکرِ، ییٚمِس بیٚنہِ بٲے دگ پیٚمٕژ آسہِ۔ یہِ ترِ تس فِکرِ، ییٚمِس ماجہِ پوٚتھرٕ دگ پیٚمٕژ آسہِ۔ یہِ ترِ تس بُڈٕ مٲلِس فِکرِ، ییٚمِس جوان نیٚچوۍ سُنٛد لاش سٲرِتھ کمرس ڈۄکھ گوٚمُت آسہِ۔ یہِ کس ترِ فِکرِ؟ حضرت زینب کبریٰ ہس، حضرت سکینس۔ اکھ روایت چھےٚ، ییٚلہِ حضرت علی اصغر سٕنٛز موج، بس ٲخری کتھ، یِہوٚے وۄنۍ ٲخری، بالکل ٲخری۔ علی اصغر سٕنٛز موج، ییٚلہِ امام عالی مقام تہٕ باقٕے شہدا شہید کٔرِکھ، دَپان، یہِ شامِ غریبان کیٛاہ گوٚو؟ کیٛاہ؟ یہِ چھُنہٕ کُنہِ مکتبُک لفظ کینٛہہ، یہِ چھُ فارسی لفظ۔ ہاں؟ عربی پٲٹھۍ دٔپۍتوس اللیلۃ المحزون، غمٕچ راتھ۔ یہِ کُہُنٛد شام چھُ؟ یہِ چھُ تِمن غریٖبن ہُنٛد شام، یِم مالیو روٚستُے کورِ آسہٕ، یِم بایو روٚستُے بیٚنہِ آسہٕ۔ یہِ چھُ ہوٚل گٔنٛڈِتھ زینب کبریٰ سُنٛد شام، یۄس دٔزمٕژ زِنہِ ہٮ۪تھ آلِ رسول چٮ۪ن کورٮ۪ن حفاظت کران ٲس۔ دوٚپُن، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ ڈرامہ، یہِ چھُ مُصیٖبتٕچ داستان۔ دَپان، ییٚلہِ علی اصغر سٕنٛدِ ماجہِ شامس پنُن پوٚتھٕر یاد پیوٚو، عربی پٲٹھۍ کیٛاہ چھُ؟ أسۍ چھِنا کٲشِرۍ، أسۍ چھِنا کٲشِرۍ۔ دَپان، زینب کبریٰ درٛاے، أمِس کٕہٕنٛز ذِمہٕ دٲری چھِ؟ کَتھ کَر۔ کر؟ پنٕنۍ زٕ مہراز چھِس اَمے دۄہ شہیٖد گٔمٕتۍ۔ عون محمد۔ زینب کبریٰ چھِ ودان حسین سٕنٛدٮ۪ن پٔترن۔ حضرت زینب چھِ اٹینڈنس کران، سکینہ ییٚتہِ، فلٲنی اُمہِ فروہ ییٚتہِ، اُمہِ لیلیٰ ییٚتہِ، اُمہِ رباب۔ ژھانڈان چھِ، ژھانڈان چھِ، اَتہِ چھُنہٕ کٕہٕنۍ، اَنہِ گٔٹ چھِ۔ أنٛدۍ أنٛدۍ چھِ یزیدی بِہِتھ، شرابٕکۍ پیالہٕ پِلناوان اکھ أکِس۔ بدرد ونان، بدرد ونان۔ یہِ بدرد چھُنہٕ کربلاہس منٛزٕے یوت ووٚنمُت کینٛہہ۔ یہِ بدرد چھُ ممبرن پٮ۪ٹھ ووٚنمُت۔ اگر اپُز آسہِ، لعنت ؤسۍتو۔ مےٚ ؤسِنۍ لعنت اگر اپُز آسہِ۔ اگر نَے مسلمس منٛز چھُ، اگر نَے احادیثن منٛز چھُ۔ اتھ چھُوا تران فِکرِ؟ اگر نہٕ انکار کران چھُ، تیٚلہِ گژھِ اوٗت تس کُن یُس انکاری چھُ۔ یہِ چھُ جایہِ جایہِ گوٚمُت۔ دوٚپ ہیٚکھ، مدیٖنُک گورنر آو وننہٕ۔ صحابیَس دوٚپُن، دوٚپنَس، کیٛازِ چھُکھ نہٕ سب کران علی ابن ابی طالبس؟ دوٚپنَس، بہٕ کِتھ کٔنۍ کرس؟ کیٛاہ؟ دوٚپنَس، اَدٕ سا اگر نَے کِہیٖنۍ وَنٮ۪کھ، اگر نَے ناو ہٮ۪تھ وَنٮ۪کھ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ پٔرِو سٲری۔ تٔمۍ ووٚنمُت، دوٚپنَس، ژٕ وَن لعن اللہ ابا تراب۔ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ دوٚپنَس، یہِ ناو ہٮ۪تھ کَرُس لعنت۔ یہِ ناو ہٮ۪تھ کَرُس لعنت۔ لعنتُک لفظ چھُ لیکھِتھ۔ کَتھ چھُوا تَران فِکرِ؟ یہِ لعنت ملامت چھِ واریاہ گٔمٕژ۔ حضرت زینب درٛاے یِمنٕے بدبختو منٛز ژھانٛڈنہِ۔ کٕہٕنٛزِ ماجہِ؟ علی اصغر سٕنٛز ماجہِ۔ یہِ چھُنہٕ اورٕ کُنے۔ دوٚپُن، دوٗر چھُ صحراوَس منٛز۔ اَتہِ تھَنَس چھُ گژھان کٲشُر لفظ وَنُن، یِم رسٲیی ادبَس منٛز لیٖکھمٕتۍ چھِ۔ دوٗر چھِ بیبا اَکھ کرٛٮ۪کھ دِوان۔ خیال کٔرِو، پَنٕنۍ شُرۍ پٲوِہُکھ یاد۔ اولاد وٲلۍ چھِو سٲری۔ خۄدا مہٕ دِیِن کٲنٛسہِ ماجہِ یِژھ پُترٕ تَل۔ اللہ تعالیٰ تھٲینو اولادَن سلامت۔ دوٗرِ چھِ کرٛٮ۪کھ گژھان۔ دَپان، اصغر پٔتھرو، میانہِ اصغر پٔتھرو، میانہِ اصغر پٔتھرو، یا بُنَیَّ اصغر، یا بُنَیَّ اصغر۔ حضرت زینبن بوٗز، ییٚلہِ توٚتتھس گٔے، دوٚپنَس، شُرِ نہٕ، شُرِ نہٕ۔ ییٚتھس چھِ یِم بدمعاش، بدکار، ناہنجار، شُرِ نہٕ یِتھ کٔنۍ۔ وۄتھ واپس پکھ، خۭمن منٛز نِمہٕ ہتھ۔ خۭمن چھُکھ نا نار دیُتمُت۔ توتہِ بیٚہمو آر کٔرِتھ تٔتھٕے۔ علی اصغر سٕنٛز ماجہِ کیٛاہ دیُت جواب؟ دوٚپنَس، زینب کُبریٰ، یِمہٕ ہا۔ یہِ علی اصغر ما کھوژم؟ یہِ کلہٕ ژٔٹِتھ علی اصغر ما کھوژم؟ یِم چھِ آلِ رسول چہِ کورِ۔ اگر نَے وۄنۍ تُہۍ غم کٔرِو رسول خۄدایہِ سٕنٛدِ عیالُک محسوٗس، تُہۍ ہیٚکِو کنہِ ٲسِتھ، تُہۍ ہیٚکِو مِشیٖن ٲسِتھ، تُہۍ ہیٚکِو رابوٹ ٲسِتھ، تُہۍ ہیٚکِو نہٕ اِنسان ٲسِتھ کینٛہہ، مُسلمان آسنٕچ چھَنہٕ کَتھٕے۔ اللہ تبارک و تعالیٰ بوٗزِن۔ التماس دعا، دعا کٔرِو سٲری۔ پروردگار عالمین، یا اللہ، یا اللہ، او بہٕ چھُسو امام عالی مقام سُنٛد روضہٕ أنِو چشمِ تصورس منٛز۔ بہٕ چھُسو دِلہٕ چہِ ژکہِ دعا کران۔ تُہنٛدِ کنہِ چھُم امام عالی مقام، بہٕ چھُسو دِلہٕ چہِ ژکہِ دعا کران۔ پروردگار عالمینا، غمِ حسین ورٲے کاس سٲری غم۔ پروردگارا، حضرت زینب کبریٰ علی وسیلہ، یِم کورِ یور ماجہِ بیٚنہِ آمژٕ، یِم یتھ جماعتس منٛز کورِ مٲلۍ، پروردگارا، کورِ مالٮ۪ن پردٕ پوشی۔ پروردگار عالمینا، شہزادٕ علی اصغر اُنُے وسیلہٕ، سانٮ۪ن پۄتھرن علمس تہٕ قلمس یٲری۔ پروردگارا، بیٖبی سکینہ أنی وسیلہٕ۔ خدایا، فاطمہ زہرا أنی وسیلہٕ۔ یس از چھۄکھ، یس از تعزیہ دار۔ پروردگار عالمینا، یتھ جماعتس منٛز، یتھ جماعتس منٛز یُس ییٚمہِ حالہٕ پریشان، یُس ییٚمہِ حالہٕ غمگیٖن، پروردگارا، پریشانن کاس پریشٲنی۔ دٲدۍ لدن دادٮ۪ن دوا، بیمارن مرضن شفا، علیلن کر دوا، ذلیلن دِ عزت، وقتِ پیرین دستگیری، جوانن در جوانی اصلُک ہدایت۔ بیٚیہِ چھُ ییٚتھس یہِ اول اَسہِ خانقاہ حیدری، زمانٕکۍ ستٲومٕتۍ، دٔدمٕتۍ تہٕ ژھیٚنمٕتۍ چھِ یوٚتھس واتان۔ پروردگارا، یہِ اول سون تھاوُن محفوٗظ۔ بیٚیہِ کَرٕ بہٕ دُعا، تۄہہِ چھُ معلوٗم، فلسطیٖنَس منٛز چھِ مُسلمان مجبوٗر، مظلوٗم، بلکہِ پوٗرٕ دُنیا اِسلامہٕ کٮ۪ن مُسلمانَن خٲطرٕ کٔرۍتو دُعا۔ پروردگار، طلبہ گٔژھتو خۄدایَس کُن۔ تِم کورِ، یِم نارٕ لمکھو نِش پنُن کلہٕ بچاوان، یِمن کورٮ۪ن برقعہٕ دٲدۍ، یِم أزچہِ زمانچہِ زینبہٕ چھِ، یِم أزچہِ زمانچہِ سکینہ چھِ۔ پروردگارا، تِم سانہِ کورِ رچھُکھ ظٲلمن ہٕنٛدِ شرٕ نِش۔ پروردگارا، ارضِ مقدسس کر حفاظت۔ ربا، بیت المقدسس کر حفاظت۔ ربا، عرب و عجم کرُکھ مسلمان آباد۔ پروردگارا، غازی عباس سُنٛدُے وسیلہٕ فرات کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ خوٗنس منٛز بڑیمٕژ تٔمۍ سٕنٛز علم بنی وسیلہٕ۔ پروردگار، یتھ مجلسہِ منٛز یس یہِ حاجت تس روا۔ گٔژھِو حضرت زہرا، تٔمۍ سُنٛد روح روٗزِنو اتھ آمیٖن کرنس رٲضی۔ گٔژھِو محمد رسول اللہ سُنٛد چھۄکھ محسوٗس کرن والیو۔ گٔژھِو، از روٗزِنو محمد رسول اللہ رٲضی۔ پروردگار۔